کٲشرِچ علاقٲیی بولہِ۔ یِتھ پٲٹھۍ گۄڈَے وننہٕ آو زِ اَکہِ زِندٕ قومٕچ زِندٕ زبان آسنہٕ کِنۍ چھِ کٲشرِس منٛز تہِ علاقہٕ وار تہٕ طبقٲتی پھیرٕ نظرِ گژھان۔ علاقہٕ وار پھیرٕ مُطٲبِق چھِ کٲشرِس منٛز یِم کینٛہہ وٮ۪ژٕ بولہِ۔ شہری بولہِ، یَتھ أسۍ ٹکسٲلۍ بولہِ تہِ چھِ وَنان، یعنی شہرَس منٛز بولنہٕ یِنہٕ وول کٲشُر، یَتھ أسۍ ٹکسٲلۍ بولۍ چھِ وَنان۔ شہرِ سرینگر تہٕ اَتھ أنٛدۍ پٔکۍ علاقَن منٛز یُس کٲشُر بولنہٕ یِوان چھُ، سُہ چھُ 21مہِ صٔدی پٮ۪ٹھَے معیٲری کٲشُر ماننہٕ آمُت، یَتھ منٛز ادب تحریٖر چھُ سپدان۔ یہِ چھےٚ کٲشرِچ ٹکسٲلۍ بوٗلۍ۔ اَمہِ بولہِ ہٕنٛدۍ اہم صوتیٲتی انہار چھِ مرٲزۍ تہٕ ہندوستٲنۍ۔ ڈیچہِ جایہِ اکثر جاین رے، مثلاً کوٗر، ہور، یور، کانٛگٕر، کٔر، بیترِ۔ صرف نہٕ لڑکہٕ یا لڑکی تہٕ ڈۄڈ، یِمن جاین چھُنہٕ رے استعمال گژھان کینٛہہ، نتہٕ چھِ اکثر جاین ڈیچہِ بجایہِ رے استعمال یِوان کرنہٕ۔ جٲری کالس منٛز آن، میٖم، کران، پران، وٕچھان، گٮ۪وان بیترِ تہٕ یِنہٕ کالس منٛز ییچہِ جایہِ میٖم، کرکھ، کرن، پرکھ، پرن بیترِ۔ شہری کٲشرِس منٛز چھُ انگریزی تہٕ ہندوستٲنۍ لفظن ہُنٛد ورتاو باقٕے بولیو مُقابلہٕ زیادٕ سپدان۔ گٔیہِ اکھ علاقٲیی بوٗلۍ، یعنی شہرِ سرینگرس منٛز یُس بوٗلۍ بولنہٕ یِوان چھِ، یَتھ أسۍ ٹکسٲلۍ چھِ وَنان، تہٕ بیٛاکھ گٔے مرٲزۍ۔ یہِ بوٗلۍ چھےٚ جنوٗبی کٔشیٖرِ ہٕنٛز، یعنی اسلام آباد، اننت ناگ، شُپین، پُلووم تہٕ کۄلگوم ضلعن ہٕنٛدٮ۪ن قصبن تہٕ گامن منٛز بولنہٕ یِوان۔ اَمِکۍ کینٛہہ انہار چھِ ریچہِ جایہِ کینٛژن لفظن منٛز ڈے یا ڈال، یعنی should, کھۄڈ، ہۄڈ، ہوڈ، یوڈ، کانٛگٕر تہٕ اَتہِ چھِ یِوان ریچہِ جایہِ ڈے استعمال کرنہٕ۔ جٲری کالس منٛز آن بجایہِ نوٗن، اَسہِ چھِ وٕچھُن، تِم چھِ بوزان، شُرۍ چھِ وۄتھان، گِنٛدان، نَژان، گژھان بیترِ۔ یِنہٕ کالس منٛز یعنی بجایہِ ییچہِ تِم گژھن، یعنی کہِ تِم چھِ یے پَران، اگر أسۍ چھِ پَران گژھن، تِم چھِ پَران تِم گژھن، تِم لیکھن، تِم پَرن، ژٕ گژھکھ، ژٕ اَنکھ، ژٕ تُلکھ بیترِ۔ یعنی کہِ تِم چھِ یے اَتھ منٛز زیٹھراوان۔ آلو کرنہٕ باپتھ یا توجہ پھِرنہٕ باپتھ لفظ ہٲو، ہتو۔ تہٕ بیٛاکھ بوٗلۍ گٔے کمرٲزۍ۔ کٔشیٖرِ ہٕنٛدِس شُمٲلی علاقس چھِ کمراز ونان تہٕ اَتہِ کِس کٲشرِس چھِ ونان کمرٲزۍ۔ کمرٲزۍ بوٗلۍ چھےٚ صرف کینٛژن لفظن ہٕنٛدِ اعتبار تہٕ کتھِ تل، کتھِ ہٕنٛدۍ تُل ترٛاو تہٕ لہجہٕ کِنۍ سرینگر کٲشرِ نِش مُختٔلِف۔ یعنی کہِ اَتہِ تہِ چھِ سرینگرس منٛز اگر رے چھِ أسۍ بولان تہٕ ییٚتہِ چھِ کمرٲزۍ علاقن منٛز چھِ ریچہِ جایہِ ڈے یِوان بولنہٕ۔ کشتواڑس منٛز بولنہٕ یِنہٕ واجیٚنۍ یہِ بوٗلۍ چھےٚ مرٲزۍ کٲشرِکۍ سٲری انہار تھاوان، صرف چھےٚ اَوٕ کِنۍ مُختٔلِف زِ اَتھ منٛز چھِ کینٛہہ ڈوٗگٕرۍ لفظ ورتاوس منٛز۔ تہٕ بیٛاکھ زبان چھِ پوگٕلۍ۔ پوگل پٔرِستانس منٛز بولنہٕ واجیٚنۍ بوٗلۍ تہِ چھِ مرٲزۍ انہار تھاوان، صرف چھےٚ ییٚمہِ اعتبار مُختٔلِف زِ اَتھ منٛز چھِ پہٲڑۍ تہٕ گُجری زبٲنٮ۪ن ہٕنٛدۍ کینٛہہ لفظ تہٕ محاورٕ۔ علاقہٕ وار بولیو علاوٕ چھِ کینٛہہ فرقہٕ تہٕ طبقہٕ بولہِ تہِ کٲشرِس منٛز، یِمن منٛز پنٕنۍ پنٕنۍ مخصوٗص لفظ تہٕ محاورٕ چھِ۔